أكبر الله أكبر ولله الحمد. الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد. الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد. الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدًا عبده ورسوله. الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والبدن جعلناها لكم من شعائر الله لكم فيها خير. وقال تعالى في مقام آخر: إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. وعن أنس رضي الله تعالى عنه قال: قال ضحى رسول الله صلى الله عليه وسلم بكبشين أملحين أقرنين ذبحهما بيده وسمى وكبر قال: رأيته واضعا قدمه على سباحها ويقول: بسم الله الله أكبر الله أكبر. وعن شداد بن أوس رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن الله كسب الأحياء إحسان على كل شيء، فإذا قتلتم فأحسنوا القتلة، وإذا ذبحتم فأحسنوا الذبحة، وليوحد أحدكم شفرته وليرح ذبيحه. أو كما قال عليه الصلاة والسلام: الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد. معزز حضرات، برادران کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ. آز شو 10 ذی الحجہ 1442 ہجری، یعنی یوم النحر، یعنی عید الاضحی دو. اللہ تبارک و تعالیٰ اس کن لاکھ لاکھ شکر یم رب کائناتن اس یت بابرکت تو عظمت والس دہس پہ عظمت والس مقصد خاطر تو عظمت والس جگہ پہ جمع گھن توفیق عطا فرمو. آز سے یوم النحر، یوم النحر مطلب گو قربانی ہن دو. یت متعلق حضرت عائشہ رضی اللہ تعالی عنہ فرماون، رسول عربی صلی اللہ علیہ وسلم فرمو زی اللہ تعالیٰ ہس چھن دنیا ہس من امی دو یوم النحر کی دو، یعنی عید الاضحی کی دو، باقی کامیو من کہیں تی کام تیسا زیادہ پسند یہ اللہ تبارک و تعالیٰ ہس امی دو قربانی کرن خون باون یعنی جانور ذبح کرن زیادہ پسند. پتمہ جمعہ کریاو میں عرض زی عموماً آز اخ اعتراض گسن، ہے قربانی کرو اخ باقی یمن پٹھ قربانی چھ تم گنمو غریبن. ات چھ محدثین کرامو جواب دیتمت اتھی ات حدیث پاکس تحت فرماون اللہ تعالیٰ چھن خیرات کرن تہ تیوتا پسند امہ دو یوتا پسند امہ دو قربانی کرن چھ. اللہ تعالیٰ چھن کن رفائی کامہ من تیوتا زیادہ پسند مدد کرن کی یوتا پسند اللہ تعالیٰ امہ دو
قربٲنی کَرٕنۍ چھِ، رِفٲیی کامہِ آسن، صدقات نفلی خیرات آسن، تِمن ہُنٛد مقام چھُ اَمہِ پتہٕ۔ اَمہِ دۄہ اگر کانٛہہ بوٚڑ درجہٕ چھُ تھاوان، اَمہِ دۄہ اگر کانٛہہ تھوٚد مقام چھُ تھاوان، سُہ چھُ حدیث کہِ روح حضرت رسول عربی صلی اللہ علیہ وسلمو فرمومُت، سُہ گوٚو یہِ زِ ژےٚ چھی اَمہِ دۄہ قۄربٲنی کَرٕنۍ۔ حٲج چھُ حجس آسان، حٲجِس چھُنہٕ توٚتَس تام حلق کَرُن کِہیٖنۍ تہِ، بظٲہِر اگر أمۍ طواف تہِ کوٚر کَمپٕلیٖٹ، بظٲہِر اگر یہِ عرفاتَس منٛز تہِ گُزریو، بظٲہِر اگر أمۍ سٲری احکامات کٔرۍ پوٗرٕ، مگر یوٚتَس تام نہٕ أمۍ سٕنٛز قۄربٲنی سَپدِ توٚتَس تام چھُنہٕ أمِس احرام کھولُن جٲیِز کِہیٖنۍ تہِ۔ ییٚلہِ أمِس اطلاع چھِ یِوان دِنہٕ، ییٚلہِ أمِس خبر چھِ یِوان دِنہٕ زِ چٲنۍ قۄربٲنی ہسا گٔیہِ، اَدٕ چھُ یہِ ہٮ۪کان حلق کٔرِتھ، اَدٕ چھُ یہِ ہٮ۪کان احرام کھوٗلِتھ۔ قۄربٲنی گژھنہٕ برٛونٛہہ اگر أمۍ حلق کوٚر، اگر أمۍ نَم تُلۍ، اگر أمۍ مَس کرٛوٚپ، اگر أمۍ حلق یہِ احرام کھوٗل، أمۍ سٕنٛدِس حجس منٛز آو نقص، کیٛازِکہِ قۄربٲنی ٲس وٕنۍ اِنکَمپٕلیٖٹ۔ گوٚو اللہ تبارک و تعالیٰ ہَس چھِ أمِس حٲجہِ سٕنٛدِ خٲطرٕ تہِ اَمہِ دۄہ ساروی کھۄتہٕ افضل ترین، ساروی کھۄتہٕ بہتر ترین اگر کانٛہہ عبادت چھِ ییٚمہِ یِم یومُ نہر کہِ دۄہ، سُہ چھُ قۄربٲنی، سُہ چھُ قۄربٲنی تہٕ سُہ چھُ قۄربٲنی۔ حضرت رسول عربی صلی اللہ علیہ وسلمو دیُت پنٛنہِ عملہِ سۭتۍ، پنٛنہِ قولہٕ سۭتۍ، پنٛنہِ فعلہِ مُبارکہٕ سۭتۍ ثٲبِت کٔرِتھ۔ صحابہ فرماوَن، رسول عربی صلی اللہ علیہ وسلمو فرمو مکہ پٮ۪ٹھٕ مدیٖنہ طیبہ ہجرت، مدیٖنہ طیبہ گُزٲرۍ تِمو 10 ؤری، یِمن 10 ؤرۍ یَن ترٛٲو نہٕ زٕہٕنۍ تہِ حضرت رسول عربی صلی اللہ علیہ وسلمو قۄربٲنی۔ عموٗمن چھِ سٲنۍ حضرات زیادَے پَہم عقل مند بنیمٕتۍ، گَرَس منٛز چھِ آسان صاحبِ نِصاب خانٛدارٕنۍ تہِ، گَرَس منٛز چھِ صاحبِ نِصاب خانٛدار تہِ آسان، گَرَس منٛز چھُ اولاد تہِ آسان صاحبِ نِصاب، مگر صاحب کیٛاہ چھُ کَران؟ یہِ چھُ پونٛسَن ہٕنٛدِ طرفہٕ 1 یا 2 یا 3 قۄربٲنی کَران، باقٕے چھُ لینٛف وُڑان سارنٕے، ضٔروٗری چھَنہٕ کینٛہہ 2 یا 3 کَرِ، باقٕے چھُنہٕ ضٔروٗری کِہیٖنۍ تہِ۔ مگر حضرت رسول عربی صلی اللہ علیہ وسلم دیُت ثٲبِت کٔرِتھ۔ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا فرماوَن، یہِ حضرت فاطمہ زہراہَس فرمو رسول عربی صلی اللہ علیہ وسلم، فرمٲیِس فاطمہ وَلہٕ پَنُن قۄربان تھاوُن برونٛہہ کَنۍ، قۄربانَس برونٛہہ کَنۍ گژھ کھڑا، أمِس برونٛہہ کَنۍ گژھ کھڑا، اور تَمہِ ساتہٕ روز حٲضِر ژٕ۔ حضرت فاطمہ زہرا پنٛنہِ لَکھتہِ جِگر حضرت فاطمہ زہراہَس فرماوَن، قۄربٲنی کَرٕنۍ چھِ واجِب صاحبِ نِصابَس، اگر قۄربٲنی کٔرٕن نہٕ کینٛہہ یہِ چھُ گۄنہگار سَپدان، یہِ کٔرِتَن باقٕے خبر کۭژاہ عملہٕ، أمِس روٗز اَکھ عمل اِنکَمپٕلیٖٹ، سۄ وَچھَس نہٕ نَکھٕ کِہیٖنۍ تہِ یوٚتَس تام نہٕ سۄ قۄربٲنی کَرِ۔ قۄربٲنی یہِ چھُ تِمَن حضراتَن یٔمِس پٮ۪ٹھ قۄربٲنی واجِب چھِ، مگر علماء فرماوَن یُس وۄنۍ غریٖب تہِ آسہِ، اگر نَے سُہ بوٚڑ چاروٲے ہیٚکہِ أنِتھ کِہیٖنۍ تہِ، اگر نَے سُہ کَٹھ ہیٚکہِ أنِتھ کِہیٖنۍ تہِ، کَم اَز کَم کٔرِن کوٗشِش، اگر أمِس استطاعت چھِ یہِ کٔرِن کوٗشِش، یہِ رٔٹِن حِصہٕ اَکھ 7 حِصو منٛز 1 حِصہٕ، اور وٕنۍکٮ۪س چھُ سُہ حِصہٕ رَٹُن واریاہ آسان۔ 1 حِصہٕ اگر أمِس 10 ساس اَدا کَرٕنۍ چھِنہٕ أمِس سخت کِہیٖنۍ، طاقت کِہیٖنۍ تہِ، 4 ساس چھُ نِظام آسان مدارِسَن منٛز، تَمہِ نِش کَم تہِ چھُ کُنہِ کُنہِ جایہِ ہِندُستانَس منٛز۔